اکھ اکھ ضرب لایان امام حسینس تتھ۔ صحتِ کاملہ عطا۔ خداوندا، یِمو پنٕنۍ کٲم کارٕبار سۄکھ آرام ترٛوومُت، امام حسین مجلس خٲطرٕ وٲتمٕتۍ یور۔ پروردگار، یِہِنٛدۍ خانہٕ کر دیٖن دُنیا آباد۔ بیٚیہِ یِمو ییٚمہِ مجلس ہُنٛد سَن کوٚرمُت چھُ، سایہِ کوٚرمُت چھُ، تِم کمیٹی آسن یا آسہِ یا باشندگان چاڈورہ یا باقٕے گام آسن ییٚمہِ علاقہٕ صحت و سلامتی خٲطرٕ بآواز بلند صلوات۔ مومنین حضرات، مومنین حضرات۔ یِتھ پٲٹھۍ تُہۍ زانان چھِو سٲری، آز یتھ عظیٖم جایہِ پٮ۪ٹھ، یتھ عظیٖم مقامس پٮ۪ٹھ، یُس زن مزارِ مقدس چھُ بانی شیعہ یعنی حضرت میر سید محمد شمس الدین عراقی رحمۃ اللہ علیہ، یِمو زن پنُن گرٕ بار، پنُن جان چھپہِ دیُت مذہبِ حقہ خٲطرٕ۔ باضٲبطہٕ کوٚرُکھ کٔشیٖرِ اندر فقہ جعفریُک نفاذ، باضٲبطہٕ کوٚرُکھ کٔشیٖرِ اندر علی ولی اللہُک نفاذ، یُس زن آز تُہۍ کھُلے وٕچھان چھِو ژۄپٲرۍ حسینیتٕچ مجالس گژھٕنۍ، عزادٲری، آذانن منٛز علی ولی اللہ، یہِ چھُ أمِس شہیٖد سُنٛد دیُت، یُس تُہنٛدٮ۪ن نظرن برونٛٹھ کنہِ چھُ۔ یہِ چھُ مبلغِ ولایت، بانی ولایت فی الکشمیر، لہذا أمۍ سُنٛد چھُ حق بنان۔ چونکہ واریاہ دوس ٲسۍ ونان، أتی کیازِ مجلس؟ باقٕے جایہِ چھَنہ، أتی یوت کیازِ مجلس؟ بے شک چھِ ییٚتی اکھ مجلس اکھ اہمیت تھاوان، یۄس نہٕ باقین جاین اہمیت چھِ تھاوان کینٛہہ۔ وۄنۍ یِمو انتظام کٔرۍ، طعامُک انتظام کوٚرُکھ، تریشہِ ہُنٛد انتظام کوٚرُکھ یتھ ژوڈرِس منٛز، یِمن تجیٖرن ہُنٛد انتظام کوٚرُکھ، سایبانُک انتظام کوٚرُکھ، باقٕے انتظام کٔرِتھ تِمو اوس دوٚپمُت، یہِ انتظام کرو أسۍ پانے۔ تتھ منٛز چاہے زونل کمیٹی چھترگام آسہِ، انجمن شرعیہ چھِ یا باقٕے چھترگامٕکۍ باشندٕ، سٔنِس پوٗرٕکۍ باشندٕ، سُٹسٕکۍ باشندٕ یا ییٚمہِ ژوڈرٕکۍ، علی پوٗرٕکۍ باشندٕ، یِم زن چھِ، تِمو جان فِشٲنی ہُنٛد مناظر ہٲوۍ تِمو۔ لیکن واریاہو دوستو کٔر شکایت، نہ حظ، أسۍ تہِ گژھو اتھ منٛز شریٖک۔ یُس زن یوٗت اکھ یہِ بوٚڑ بارٕ اکھ پروگرام وٕنکیٚس منعقد گوٚو، باعث افتخار، تھٮ۪کُن لایق پروگرام گوٚو یتھ منٛز یہِ منعقد۔ واریاہو دوستو، عزادارو یِم دوٗرِ پٮ۪ٹھ یِوان چھِ، یِمو کٔر شکایت۔ کینٛہہ نتہٕ کینٛہہ۔ لہذا اگر کٲنٛسہِ توفیٖق چھُ، ییٚتہِ چھُ واریاہ خرچ، اگر توفیٖق چھُ، کٲنٛسہِ چھُنہٕ، نتہٕ چھُنہٕ یِم یژھان کینٛہہ، لیکن اگر توفیٖق چھُ، تیٚلہِ سَمن بسم اللہ کٔرِتھ۔ شخص وۄتھان تھوٚد، 50 رۄپیہِ پننہِ پننہِ جایہِ، اکھ یِم تجیٖرُک خرچی۔ صف کٔرِتھ وۄتھان ذمہٕ دار، بالخصوص ذاکرین حضرات۔ یِم تہِ زن جوان چھِ، لۄکٕٹۍ ذاکرین، یِمن چھُ گُزٲرِش کہِ أسۍ کرو معاونت۔ ییٚتٮ۪ن چھُ یہِ سایبانہٕ، یِتھ پٲٹھۍ ذٲکِر صٲبن ووٚن، سٲری وۄتھن، ییٖتۍ زیادٕ وۄتھن، تیوٗت لگہِ وقت کم۔ پروردگار کٔرِو تۄہہِ دیٖن و دُنیا آباد۔ سٲری ؤتھِو کھۄر کُن، ہُپٲرۍ یپٲرۍ سٲری۔ علیہا فی ارذل ثیابہا۔ تَمہِ ساتہٕ ٲسۍ جناب زینبس جامہٕ گٔمٕتۍ سٮ۪ٹھاہ پرٛٲنۍ۔ تَمہِ ساتہٕ ییٚلہِ یزید اوس تختس پٮ۪ٹھ، امام حسینہِ بیٚنہِ کورِ آسہٕ تاپہٕ کرٛایہِ استاد۔ ؤلِو عزادارو، رژھ رژھ یِتھ پٲٹھۍ تَتہِ۔ یِہوٚے اوس سُہ دۄہ، یِمے ٲسۍ تِم ایام، ییٚمہِ ساتہٕ یزید اوس تختس پٮ۪ٹھ، جناب زینب کبریٰ ٲس تاپہٕ ترٛایہِ استاد۔ سخت ظلمات شوٗبہِ ہا۔ سر امام حسین۔ صبر، صبر، امام حسین دی روزِ جزا۔ نہ بہٕ وَنہٕ، بہٕ وَنہٕ، مگر تیٚلہِ گژھِ بدلہٕ چھِ پاکھا امام حسین ناو۔ شوٗبہِ ہا سر امام حسین۔ امام حسینُن سر دشتہِ پٮ۪ٹھ، یزید تخت نشینے، یزید تختس پٮ۪ٹھ شوٗبہِ ہا۔ نمن دوستدارن ون امامت چھُ ودنہِ امام حسین باپتھ شوٗبہِ ہا سر امام حسین۔ امام حسین، امام حسین مظلوم۔ شوٗبہِ ہا سر امام حسین۔ امام حسین کٔرِنو یِم بڑِ بڑِ بدن قبول۔ بہٕ وَنہٕ بیٚیہِ، مگر ؤنِو نا امام حسین ناو، ؤنِو نا جناب حسین سٕنٛدِ ناوٕ۔ امام حسین مظلوم پان۔ شوٗبہِ ہا سر امام حسین۔ امام حسین مظلوم پان۔ یِم آیہِ ودنہِ امام حسین ناوٕ، نرِ سید شہداء سٕنٛدِ ناوٕ، شوٗبہِ ہا سر امام حسین۔ امام حسین تختہِ پٮ۪ٹھ، امام حسین تختہِ پٮ۪ٹھ، یزید تخت۔ آے فاطمہ زہرا سٕنٛدِ پوٚترٕ دۄہ۔ میٲنۍ آواز چھےٚ واتان، مےٚ تُلِو امام حسین ناوٕ، مگر بڑِ بڑِ ودنٕچ باکھا سید شہداء سٕنٛدِ ناوٕ۔ شوٗبہِ ہا۔ پٮ۪ٹھ جناب تشریٖف تھٲیِو پتھر۔ امام حسین تشتہِ پٮ۪ٹھ تشریٖف تھٲیِو پتھر۔ پتھر بِہِو۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ ودان، ودان، خدایا شفیع چھُ امام حسین۔ مجلس منٛز چھِ بیمار، بیمار دار۔ واریاہو بیمارو چھِ التماس کٔرمٕتۍ۔ پرٛٮ۪تھ بیمارس کر شفایہِ کامل عطا۔ یِم آمٕتۍ چھِو یتھ بارگاہس منٛز اُمید سان۔ امام حسین ناو ؤنِو نا ودان ودان سید الشہداء۔ امام حسین مسافر شوٗبہِ ہا سارٕ امام حسین۔ سید الشہداء دِنو جزا۔ امام حسین تشتہِ پٮ۪ٹھ، یزید بدکار تختس پٮ۪ٹھ۔ وے سُہ عرشِ اعظم تالہ۔ خدایا، سُہ عرشِ اعظم تل کُرسی ڈولانو، ڈُلوانو ہو ہو، ظٲلِم۔ ظٲلِم تتھ ڈُلوانو ہو ہو۔ اکہِ لٹہِ بِہِو نا پتھر امام حسین ناو۔ امام حسین دِنو جزا۔ ظٲلِم تتھ، ظٲلِم تتھ ڈُلوانو ہو ہو۔ امام حسین سر۔ یزید پانہٕ تختس پٮ۪ٹھ۔ تانۍ منٛگنٲو یزیدن چوبِ خضرا، خرمہٕ کُلِچ لوٗر، خرمہٕ کُلِچ لوٗر منٛگناوُن۔ امام حسین سر اوٚنُن نزدیٖک۔ امہِ خرمہٕ کُلچہِ لورِ سۭتۍ چھُ اکھ اکھ ضرب لایان امام حسینس تختس۔ امام حسینس دہانس لایان ضرب، اکھ اکھ لورِ ہُنٛد ضرب، اکھ اکھ دندانہِ اطہر ؤسۍ پٮ۪وان۔ پان دِوان یزید، دپان چھُس، یا حسین، یِم چھِ تِمے دند، یِمو فاطمہ زہرا سُنٛد شیٖر چیوٚو۔ اے بہٕ ہا وَنو سُہ، جوانا بہٕ ہا وَنو سُہ، بہٕ چھُس مجبوٗر، مےٚ دیٖزِ معٲفی۔ اتھ ودنس میٲنۍ جوٲنی فدا۔ دپان یِم چھِ تِمے دند، یِمو حضرت زہرا سُنٛد دۄد چیٚیو۔ یا حسین، یا حسین، یِمن دندن پیٚیے ہام، ہام پیٚیے۔ ییٚتہِ چھُ مجلِس منٛز موٗجوٗد اُستاد، یہِ چھُم چیٚچہِ بابہٕ، یہِ چھُ بٮ۪مار۔ بس، بہٕ دِمہٕ ہا أمِس دعوت اَکہِ لَٹہِ۔ یہِ روزِ ہا اُستاد فاطمہ زہرا سۭتۍ ڈالان۔ تُہۍ تھٲیِو نا تشریٖف پتھر۔ یہِ پتھر تھوٚد، تُہۍ بِہِو پتھر۔ مگر ودان، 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 ودان امام حسین ناو۔ پتھر بِہِو سا۔ بہٕ چھُس بٮ۪مار۔ یہِ چھُ بوٚڑ دربار، خۄدا کَرِ تُہنٛدٮ۪ن دادٮ۪ن دوا، خۄدا کَرِ سانٮ۪ن دادٮ۪ن دوا۔ واریاہ بٮ۪مار اوسُس، یہِ نہٕ اُمید ٲس نہٕ کینٛہہ، مگر دربار حُسینُک طاقت، بیٚیہِ آس واپس، بیٚیہِ وٕچھ بہٕ تۄہہِ۔ خۄدا تھٲیِن تۄہہِ شاد تہٕ آباد۔ بار بار چھُ لول بَران اہلِ بیتَن اَتھ گَرَس۔ یہِ چھُ بوٚڑ ؤلی، زِندٕ فقیٖر۔ بہٕ تہِ شُکر گُزار حضرت متا تمر فاطمہ بنت محمد۔ سٲری تھٲیِو أچھ ؤٹِتھ، یوٚتام گُزرِ فاطمہ زہرا میدانِ محشر منٛز۔ سٲری تھٲیِو أچھ ؤٹِتھ۔ حوا تہِ، خدیجہ تہِ، مریم تہِ، یا رسول خدا پان تہِ۔ دَپان، یا رسول، أچھ تھاو ؤٹِتھ۔ دَپان، مےٚ کوٗر چھِ۔ بہٕ کیٛازِ تھاوٕ أچھ ؤٹِتھ؟ نہ، ییٚمہِ وقتہٕ ژےٚ وٕچھتھ، أمِس چھُنہٕ سُہ حال وٕنکیٚس۔ أمِس چھُ حال بدل۔ یہِ کَرِ سوال خۄدا صٲبَس۔ کیٛاہ مےٚ ہاوُن تَمے رنٛگہٕ حسین، ییٚمہِ رنٛگہٕ کربلا اوس؟ سُہ وَنو خۄدا تھٲیِن یِمَن سانٮ۪ن خطیٖبَن، آغا صٲبَن، علماء حقَن باصحت تہٕ باسلامت زندگی دِنو مولا، وارٕ چھُ بوزان۔ کیٛاہ چھُ؟ فقام الحسین بلا راس، حسین ؤتھِس سر روٚستُے اِستاد۔ سوال کَرِ جناب زہرا، مےٚ وَن میانہِ خۄدایہِ، بہہ ضرب کیٛازِ لٲج شُرٮ۪ن؟ بہہِ ضربہِ کیٛازِ کوٚرُن سر جُدا؟ مےٚ وَن شراکھ اوسا موٚنٛڈ؟ نہ، شراکھ اوس نہٕ موٚنٛڈ۔ شراکھ اوس نہٕ موٚنٛڈ۔ سُہ اوس اکھ اکھ ضرب ترٛاوان، بہٕ اوسُس پَنُن اَتھٕ تھاوان اَتھ سرَس پٮ۪ٹھ۔ بہٕ اوسُس پَنٕنۍ گردن تھاوان اَتھ گردنہِ پٮ۪ٹھ۔ یہِ چھُنہٕ تَشتہِ پٮ۪ٹھ سرِ حسین، یہِ چھُ تَشتہِ پٮ۪ٹھ سر 1,24,000 پیغمبرن ہُنٛد۔ یہِ چھُ سر فاطمہ زہرا سُنٛد۔ پامہٕ دِوان چھُ بدبخت۔ یا ہُہ تُلِو نَرِ، بس کرو دِمو تسلی جناب زہراہس۔ کم پامہٕ دِوان چھُس، تِمن نوٗرٕ دندن چھے۔ حسین سرس۔ ہاے ہاے طوفان، واویلا واویلا ہاے۔ ہیٚکِو بوٗزِتھ، اگر ہیٚکِو بوٗزِتھ، مگر ودان ودان جناب زینب سٕنٛدِ ناوٕ۔ آس بے پردے، برٛونٛہہ۔